تِہنٛدِ زنٮ۪ن کٔرۍزِ قبوٗل۔ پروردگارا، نمن زوارن، زائرن کٔرۍزِ جہلمہٕ کٮ۪ن زوارن سۭتۍ زیارت مشہوٗر۔ پروردگارا، اَسہِ سارنٕے کٔرۍزِ حسین سۭتۍ، أسۍ کٮ۪ن تِمن خاص زوارن یِہُنٛد سلام سُہ تَتہِ قبوٗل کرِ۔ حضرت زہرا سُنٛد چھُے قسم، اَسہِ کٔرۍزِ تِمنٕے زوارن سۭتۍ مشہوٗر۔ ووٚن دوٚپُس، عجیٖب سِر چھِ یِمو منٛز۔ کورِ مٲلۍ چھِ مجلِس منٛز۔ مدیٖنہٕ چھِ زنانہٕ مستوٗرات درٛایہِ، ییٚلہِ بوٗزُکھ قٲفلہٕ آو۔ مگر وٕچھان چھِ، اَتہِ چھُنہٕ کانٛہہ پہچاننہٕ یِوان۔ امام سجاد سورُے سفید گوٚمُت، 30، 35 وُہُر جوان سورُے سفید گوٚمُت۔ دپان چھِ اما سنا، یُس قٲفلہٕ یورٕ گٔیو، چھِ کتہِ؟ حضرت زینبس وندہا پنٕنۍ قبر۔ حضرت زینب بوٗسیٖدٕ پلو لٲگِتھ، حضرت زینب ہیٚچھمٕژ، لوٗسمٕژ، یُس تہِ پیٖری حضرت زینب، پیٖری۔ معلوٗم چھُ کران، معٲفی دیٖزیو، بس ؤتھۍ، بس ودان ودان، ؤتھۍ، ؤتھۍ۔ معٲفی دیٖزیو، حضرت زینب کٔرۍ قبوٗل۔ اکھ أکِس چھِ پرٛژھان، حسین سٕنٛز بیٚنہِ چھَنا قٲفلس منٛز؟ ییٚلہِ یِمو اسیرو بوٗز، امام سجاد کیٛاہ؟ دوٚپُکھ، آ، میٖر پوپ دِل چھےٚ ذاکر دَپان، ییٚلہِ نظر کٔرٕکھ جناب زینبس کُن، کس کورِ مٲلِس یی ناو؟ ووت شور۔ سٲری کٔرۍزِ نرِ نیرٕ کٔرۍزِ حضرت زینبس سۭتۍ۔ کیٛاہ ودان ذاکر؟ بوٗزُکھ ییٚلہِ۔ اَتھ سۭتۍ چھِ کران۔ فقیٖر سٕنٛدِ سلامتی باپتھ بآوازِ بُلند صلوات۔ بقیت سایر 5 لچھ مُسلمان۔ اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد۔ کٔمِس تامَتھ چھُ پٔژھۍ پیومُت؟ اگر سُہ کٲنٛسہِ آسہِ، ییٚتہِ چھُ بٮ۪مار اکھ، تٔمۍ سٕنٛدِ مدوَنُک چھُ بٮ۪مار اکھ، تٔمۍ سٕنٛدِ خٲطرٕ چھِ یِم کینٛہہ جوان آمٕتۍ۔ یَس کٲنٛسہِ حُبا آسہِ، یَس کٲنٛسہِ توفیٖق آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ کَرن یِم پانہٕ جمع۔ سٲری گژھن اَتھ منٛز شموٗلیت کَرٕنۍ، کیٛازِ دۄہ چھُ امام زین العابدین بیمارِ کربلا علیہ الصلوۃ والسلام سُنٛد، تسٕنٛدِ ناوٕ تٔمِس بٮ۪مارس تہِ تہٕ تُہنٛدٮ۪ن تہٕ سانٮ۪ن بٮ۪مارن تہِ بخشہِ پروردگار شفا۔ ہدیہ حضرت جناب زینب علیہ السلام اکھ، بآواز بلند صلوات۔ واریاہو بٮ۪مارو، بٮ۪مار دارو، حاجت مندو، قرض دارو، طالب علمو، بے اولادو، واریاہو چھُ التماس دعا کوٚرمُت، پروردگار سارنٕے ہٕنٛدۍ دینی دُنیٲیی حاجات کر روا۔ خداوندا بٮ۪مارن بخش شفا۔ خداوندا، ییٚمہِ مجلس منٛز کر اَسہِ پوٗرٕ اُمید۔ یور آمٕتۍ چھِ، خداوندا، یِہُنٛد یہِ یُن کر قبوٗل۔ شیر جوان، حیدر کرار حضرت علی مرتضیٰ علیہ الصلوۃ والسلام۔ تسٕنٛدِ شانہٕ پٮ۪ٹھ سوٗزِو آواز بُلند صلوات۔ ترٛیش حض چھَنہٕ یَپٲرۍ کِہیٖنۍ۔ اگر ترٛیش وٲلۍ واتن یَپٲرۍ۔ سٲیِل سٕنٛدِس نیتَس پٮ۪ٹھ زٕ مرتبہٕ صلوات۔ روزیار بھائی چھُ زیارت شہدائے کربلا، اسیران کربلا علیہ السلام۔ پننیو گرو چھِ درٛامٕتۍ۔ اللہ تعالیٰ فرمٲیِن زیارت قبوٗل۔ روایات چھِ مُختٔلِف۔ اکھ روایت چھِ، امی دۄہ وٲتۍ اہلِ بیت علیہم السلام کربلا۔ بعضے ونان امی دۄہ وٲتۍ مدیٖنہٕ پٮ۪ٹھ بوزان۔ تفریٖق چھا کیٛاہ؟ ماہِ صفر تہِ چھُ اہلِ بیتن ہُنٛد سفر۔ یِمے دۄہ آسہٕ چاہے کربلاہَس منٛز وٲتۍ، چاہے مدیٖنہٕ وٲتۍ، اما سفرس منٛز چھِ اہلِ بیت۔ اَکہِ شہرٕ چھِ یِوان، بیٚیِس شہرس چھِ گژھان۔ اَکہِ قٲد خانہٕ چھِ اہلِ بیت نیران، بیٚیِس قٲد خانس منٛز چھِ گژھان۔ اَکہِ بازرٕ چھِ یِوان، بیٚیِس بازرس۔ اَکہِ دربارٕ چھِ نیران، بیٚیِس دربارس منٛز چھِ واتان۔ آخر ییٚلہِ امام زین العابدین علیہ تَمہِ حال اگر تقریر کرِ تَتھ بالکل اختصار۔ عالی جناب چھِ تشریف فرما مجلس منٛز، اس لیے کرٕ انتہائی اختصار۔ موعظت وقت چھُ نزدیٖک۔ مدینس منٛز تعزیت پننِس بابہٕ سُنٛد تعزیت۔ دوٗرِ دوٗرِ دوستان ٲسۍ یِوان اِمامس سمکھنہِ۔ دوٗریو شہرو پٮ۪ٹھ روزدار یِوان، محب یِوان، تِمن موجود، تِم ٲسۍ واتان اِمام سٕنٛدِس خدمتس۔ دوٗرِ دوٗرِ دوستان اِمامس سمکھنہِ ٲسۍ یِوان۔ تسلا دیوانو، تسلا۔ دیوانہ۔ یِم دوستدار امام، یا امام، کیٛاہ کیٛاہ آو پیش؟ کم کم ستم وٕچھِو، کیٛاہ وٕچھِو کربلاہس منٛز، کیٛاہ وٕچھِو کوفس منٛز، کیٛاہ وٕچھِو شامس منٛز، تہٕ سخت تریٖن مُصیبت کتہِ آو پیش؟ کیٛاہ چھِ وَنان؟ امام زین العابدین فرماوان، یِمنٕے جنابن نِش چھِ بوزان، کیٛاہ فرماوان امام؟ الشام، الشام۔ مےٚ دوستدارو، شامن حض ژوٚٹ مےٚ جگر۔ کیٛازِ پۄپھٕ دٮ۪دٕ آسَم دربارس؟ اما دوستدار چھِ جوک در جوک یِوان، ییٚلہِ واریاہ جنگِ غفیر سپُد مدیٖنس منٛز۔ یہِ خبر وٲژ یزیدس۔ تٔمۍ کوٚر حُکُم، بِلکُل اختصار چھُس کران، معٲفی دِتھ گژھن کینٛہہ مضموٗن سُنٛد۔ تٔمۍ کوٚر حُکُم واپس، واپس أنِن امام زین العابدین۔ بیٚیہِ وٲلِس کیٛاہ تٔمِس گوٚو مۄٹھِ کربلُک طوٗفان، وۄنۍ ٲس مےٚ بوزان، خۄدا تٔمِس ذاکر سلامت۔ ییٚلہِ سوٗزِن یِم جلاد سوزن، سوٗزِن۔ امام زین العابدین کٔڑِن مدیٖنہٕ منٛز بیٚیہِ سوٗزُن سُہ۔ کیٛاہ کٔرِو گوٚو سا؟ اگر فقیٖر آسہِ، یہِ وَنہو أسۍ بار بار سۭتۍ۔ کیٛازِ امام زین العابدینس نہ ژوٗرِ جناب زینب سٕنٛز۔ کیٛاہ وَنہٕ؟ دوٚپُن، ییٚلہِ مدیٖنہٕ وٲتِو، بیمارِ کربلا کِتھ پٲٹھۍ؟ اگر یَتھ مجلِس منٛز کانٛہہ بیمار یاد آیہِ امام زین العابدین سٕنٛز یاد۔ پروردگار ییٚتہِ یُس بیمار آسہِ، تس کر شفاعت کامل عطا۔ دوٚپُن، ظالمو، أنۍ زن کٔرِتھ زولان، لایان تہٕ ماران، أنۍ زن کٔرِتھ۔ گۄڈٕ کٔرۍزیو، گۄڈٕ کٔرۍزیو زنجیٖر، پتہٕ ژھٕنزیو تِلس جامہِ، اِزا دیٖزیو۔ حض ؤنِو دَگہِ مَتہِ دِلہٕ عابدیٖن شاہ مُژ کرو۔ مدیٖنہٕ منٛزٕ سوٗزۍزیون شام، أنۍ زن کٔرِتھ زولان، لایان تہٕ ماران، تَلہٕ حض ؤنِو أنۍ زن کٔرِتھ۔ اَکہِ لَٹہِ وَنو بیٚیہِ، مگر سٲنِس دوٚپنَکھ علی سیانہِ۔ خبر تٔمِس ما آسہِ مقصوٗد گوٚمُت کینٛہہ۔ خبر تٔمِس شامٕکۍ خوفٕکۍ تٔمِس ما آسہِ مقصوٗد گوٚمُت۔ وول یَس گۄڈٕ یہِ کربلُک بیدار۔ کربلٕکۍ مُصیٖبت۔ کران شامُک سفر اوس۔ شام پٲٹھۍ شام۔ یہِ ٲس نہ بوزان، سۄ گوٚو یہِ مٔشِتھ۔ بیمارِ کربلا بوزو، سۄ گوٚو یہِ مٔشِتھ۔ سُہ کربلا، سُہ کوفہٕ، سُہ شام۔ روزٮ۪س گۄڈٕ یاد، کربلُک بیدار، بیٚیہِ شامُک سفر۔ اما ییٚلہِ یِم وٲتۍ امام زین العابدین سٕنٛدِس خدمتس منٛز۔ تَمہِ وقتہٕ اوس روضہ رسولس منٛز نماز پران۔ آے زنجیٖر کرنہٕ خٲطرٕ۔ کِتھ پٲٹھۍ؟ دوٚپہَس، یہِ حظ چھُ یزیٖد سُنٛد خط۔ تۄہہِ چھُو دُبارٕ گژھُن گِرفتار۔ تۄہہِ چھُ بیٚیہِ واتُن شام۔ تَمہِ حالہٕ کوٚرُکھ اسیٖرِ شام بیٚیہِ شخص۔ اما جناب زینبس پیٚیہِ بٲے سٕنٛز وصیت یاد۔ زینب، میٲنۍ یتیٖم ٲسۍ رچھان۔ لہذا جناب زینب أمِس بٲے سٕنٛدِس نوٗرِ دیٖدس تنہا۔ اَمی حالہٕ درٛاو۔ سَنہٕ گوٚو وَنہٕ کیٛاہ سُہ گٹہٕ کار سوز۔ مۄٹھ گوٚو، سَنہٕ گوٚو وَنہٕ کیٛاہ۔ ییٚلہِ امام قبرِ پٮ۪ٹھ ووت، ییٚلہِ أمِس پیغمبر سٕنٛدِ قبرِ پٮ۪ٹھ ووت، کیٛاہ فریاد کوٚرُکھ، کیٛاہ فریاد کوٚرُکھ؟ ییٚمہِ ساتہٕ درٛاو، تَمہِ ساتہٕ، ییٚمہِ ساتہٕ واپس آیو، واپس آیو سفرٕ پٮ۪ٹھٕ، تَمہِ ساتہٕ تہِ کوٚرُن فریاد بٔڑِ بب۔ اما ییٚلہِ دوٚیمِس سفرس درٛاو، تَمہِ ساتہٕ تہِ بٔڑِ ببس فریاد۔ کیٛاہ ووٚننَس؟ دوٚپُن، بٔڑِ بب، اگر کانٛہہ بیمار آسہِ، سُہ تھاوِ تعظیٖم العابدیٖن سۭتۍ اَتھ کینٛہہ، اَتھ کیٛاہ گژھِ؟ دوٚپُن، بٔڑِ بب، یُس بیمار، بٔڑِ بب باسان۔